أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنك عفو تحب العفو فاعف عنا. اللهم أهل علينا شهر رمضان بالأمن والإيمان والسلامة والإسلام والتوفيق لما تحب وترضى يا ذا الجلال والإكرام. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم ارفع عنا الوباء والبلاء. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. منٛگنہٕ سٲنِس تھاو تہٕ اجابت یا مولا۔ منٛگنہٕ سٲنِس تھاو تہٕ اجابت یا مولا۔ کر ژٕ قبوٗل از سٲنۍ عبادت یا مولا۔ کر ژٕ قبوٗل از سٲنۍ عبادت یا مولا۔ منٛگنہٕ سٲنِس تھاو تہٕ اجابت یا مولا۔ زاگہِ چھِ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ زاگہِ چھِ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ کر تہٕ ژٕ پننہِ رٲچھ رفاقت یا مولا۔ کر تہٕ ژٕ پننہِ رٲچھ رفاقت یا مولا۔ کر ژٕ قبوٗل از سٲنۍ عبادت یا مولا۔ بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ کر تہٕ ژٕ أکِسٕے جایہِ اِمامت یا مولا۔ کر تہٕ وۄنۍ أکِسٕے جایہِ اِمامت یا مولا۔ منٛگنہٕ سٲنِس تھاو تہٕ اجابت یا مولا۔ کر تہٕ قبوٗل از سٲنۍ عبادت یا مولا۔ آمین یا رب العالمین۔ ابتداہس اندر سٲری تعریف، حمد و ثنا، شکر و سپاس، بزرگی برتری، ہر آن ہر شان، ییٚمہِ کائنات کِس خالق برحقس مالک ارض و سماہس کُن۔ بیش با درود و سلام، درود و عظمت، درود و برکات، سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود سلام پتہٕ یتھ عظیم رٮ۪تس اندر چھِ أسۍ پنٕنۍ لمحات بسر کران، ییٚمہِ عظیم رٮ۪تٕچ روزٕ فرض کٔرمٕژ تۄہہِ تہٕ مےٚ پٮ۪ٹھ پروردگارن۔ یہِ بیان کوٚر رب العالمینن قرآن مجیدس اندر سورہ بقرہ کہِ حوالہٕ، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان کوٚر قبوٗل، یِمو ایمان چھُ اوٚنمُت، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، ییٚمہِ ماہِ رمضان چہِ روزٕ، كما كتب على الذين من قبلكم۔ یِم چھِنہٕ تۄہے یوت پٮ۪ٹھ کینٛہہ فرض، بلکہِ یِم روزٕ آسہٕ تۄہہِ برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ تہِ فرض۔ تِمن تہِ آسہٕ پٮ۪وان یِمن دۄہن اندر روزدر روزُن۔ غرض کیٛاہ چھُ، مُدعا تہٕ مقصد کیٛاہ چھُ یِمن روزن ہُنٛد؟ اَکُے چیٖز، لعلكم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو مُتقی رۄبہٕ سٕنٛدِ دربار، تُہۍ بٔنِو کھوژن وٲلۍ۔ تُہنٛدِس ایٖمانس اندر گوٚژھ نِکھار اَمہِ سۭتۍ یُن، بہار اَمہِ سۭتۍ یُن۔ اگر نہٕ نِکھار تہٕ بہار روزو سۭتۍ یِیہِ، تیٚلہِ چھِ سانہِ روزٕ ناقص، سانٮ۪ن روزن چھُنہٕ سُہ طریٖقہٕ تیٚلہِ اپناونہٕ آمُت، سُہ مقصد تیٚلہِ، یُس مقصد اَمیُک بیان کریاو قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ روزن ونو، روزٕ چھِ یِمن عربیس اندر چھِ ونان صوم، صاد، واو تہٕ میٖم۔ اگر صوم أسۍ وٕچھو، اَمِچ حقیٖقت چھِ الامساک، یعنی کہِ رُکُن۔ صومُک لُغتی معنی یُس چھُ، سُہ چھُ الامساک، رُکُن، من ای امر، کُنہِ تہِ چیٖزٕ نِش۔ ییٚلہِ اکھ گُر چھُ پکنہٕ نِش رُکان، بور تُلنہٕ نِش رُکان، کھٮ۪ن چٮ۪ن نِش رُکان، أمِس چھِ عرب ونان فرس صائم۔ ییٚلہِ أسۍ وٕچھو، صائم چھِ ونان روزدرس، مگر تٔمِس گُرِس تہِ چھِ ونان عرب فرس صائم، یُس کھٮ۪ن چٮ۪ن نِش چھُ رُکان، یُس بور تُلنہٕ نِش چھُ رُکان، یُس پکنہٕ نِش چھُ رُکان۔ أمِس چھِ ونان فرس صائم۔ یِتھے پٲٹھۍ تلوار ییٚتہِ ییٚلہِ چلان چلان موٚنٛڈ چھِ گژھان، کُنٛد چھِ گژھان، یہِ چھَنہٕ اَمہِ پتہٕ ژٹان کِہیٖنۍ تہِ۔ اَتھ چھِ عرب ونان الصائمة من السككين، یعنی کہِ موٚنٛڈ تلوار۔ مگر اَتھ تہِ آو وننہٕ الصائمة، یعنی کہِ یہِ رُکے وۄنۍ ژٹنہٕ نِش۔ اور اصطلاحی معنی یُس چھُ، خلاصہٕ اگر وٕچھو، خلاصہٕ چھُ یہِ کہِ روزٕ چھِ ونان کُنہِ چیٖزٕ نِش رُکُن، من ای امر۔ مگر الاصطلاحی معنی اگر أسۍ وٕچھو، شریعتس منٛز کتھ چھِ ونان روزٕ؟ سُہ گوٚو تِمو چیٖزو نِش پنُن پان پتھ رٹُن، یِمو چیٖزو نِش پتھ روزنُک حُکم دیُت پروردگارن، من طلوع الصادق الی غروب الشمس۔ طلوع صادق پٮ۪ٹھ، طلوع فجر پٮ۪ٹھ غروب شمسس تام یِمو اشیاءو نِش پتھ روزنُک حُکم دیُت اللہ تعالیٰ ہن، تِمو چیٖزو نِش پنُن پان پتھ رٹُن، نزدیٖک نہٕ کرُن، یہِ چھُ روزن ہُنٛد معنی۔ یہِ گوٚو روزدٔری ہُنٛد معنی۔ یِمن روزن چھِ اکھ خصوٗصیت کٔرمٕژ عطا پروردگار، اکھ امتیازی خصوٗصیت۔ سۄ امتیازی خصوٗصیت چھَنہٕ باقین عباداتن کینٛہہ۔ عبادات چھِ واریاہ، حج چھِ، روزٕ چھِ، زکوٰۃ چھِ، عمرہ چھِ، جہاد چھُ، مگر روزن چھِ سۄ فضیلت بخشمٕژ پروردگارن، یۄس نہٕ باقین عباداتن چھِ بخشنہٕ آمٕژ کینٛہہ۔ صحیح بخاری کتاب التوحیدس اندر چھُ حدیث مبارک اوٚنمُت امام بخاری رحمہ اللہ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، دۄہ بنیو بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ قال اللہ، اللہ تعالیٰ چھُ فرماوان۔ گوٚو یہِ چھُ حدیث قدسی، یتھ حدیثس منسوب آسن کران رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ ہس کُن، سُہ حدیث چھُ حدیث قدسی۔ یعنی کہ یہ بیان چھُ کران پروردگار اور پننس امتس باوان بزبان درفشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیا کوٚر بیان ربن؟ كل عمل ابن آدم له إلا الصيام فإنه لي وأنا أجزي به۔ سارے عملہٕ چھِ ابن آدمس پانس خٲطرٕ۔ یہِ سُہ کران چھُ، تہِ چھُ کران پننہِ خٲطرٕ۔ مگر روزو ورٲے، کیازِ روزٕ چھُ سُہ میانہِ خٲطرٕ تھاوان۔ روزٕ چھِ میانہِ، امیُک بدلہٕ تہِ دِمہٕ بہٕ پانے۔ یہِ چھُ باقین عباداتن آو نہٕ یہِ وننہٕ کینٛہہ، مگر رب فرماوان، روزٕ آیہِ میانہِ خٲطرٕ تھاونہٕ، بٕے دِمہٕ یِمن روزن ہُنٛد بدلہٕ۔ اللہ اکبر۔ بیٚیہِ کیٛاہ کوٚر بیان ربن؟ والصيام جنة، روزٕ چھو ڈال۔ ڈال کتھ چھِ ونان؟ ییٚلہِ میدانِ جہادس اندر لڑان چھِ مسلمان، یا لڑن وول چھُ آسان لڑان، أمِس چھُ أکِس اتھس کٮ۪تھ آسان تلوار، بیٚیِس اتھس کٮ۪تھ چھِ ڈال آسان۔ تلوارِ سۭتۍ چھُ یہِ دُشمنس پٮ۪ٹھ وار کران، اور ییٚمہِ ڈالہِ سۭتۍ چھُ یہِ، یُتھُے دُشمن أمِس پٮ۪ٹھ وار چھُ کران، یہِ چھُ پننِس پانس امہِ سۭتۍ حفاظت کران۔ یہِ گٔے ڈال۔ والصيام جنة، ڈال چھِ یہِ کمہِ نِش؟ اکھ گوٚو رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان حدیث مبارکہ اندر۔ حدیث مبارکہ اندر کوٚر بیان، جنة من النار۔ اکھ گوٚو، یہِ چھو تۄہہِ نارٕ نِش ڈال، جہنم نِش بچاوٕ تۄہہِ روزٕ۔ چھُنہ سُہ حدیث مبارکہ اندر آمُت؟ فرمووُکھ، یُس أکِس دۄہس چھُ روزٕ روزان، تٔمۍ سُنٛد بُتھ چھُ 70,000 مسافت دوٗر کران جہنم نِش روے پروردگار۔ یہِ چھُ أکِس روزس، أکِس دۄہس بدلہٕ رب العالمین دیُتمُت۔ 70,000 مسافت دوٗر۔ تِتھے پٲٹھۍ چھُ، یہِ چھُ ڈال جہنم نِش، ژےٚ بچایی جہنم نِش۔ دوٚیِم چیٖز، ژےٚ بچایی یہِ بُرٲیو نِش، گۄنہو نِش، شہواتو نِش، خواہشاتِ قبیحہو نِش۔ یہِ گوٚو دوٚیِم چیٖز یُس بیان کوٚر محمد رسول اللہ۔ مگر بیان کوٚر رب العالمینن حدیث قدسی یس اندر، وَإِذَا كَانَ يَوْمُ صَوْمِ أَحَدِكُمْ فَلَا يَرْفُثْ وَلَا يَصْخَبْ۔ ییٚلہِ روزدار آسان، تیٚلہِ کٔرۍ زِ نہٕ زیادتی کینٛہہ، تیٚلہِ کٔرۍ زِ نہٕ لڑٲے کینٛہہ، تیٚلہِ کٔرۍ زِ نہٕ بد زبٲنی کینٛہہ، تیٚلہِ کٔرۍ زِ نہٕ تیزر کینٛہہ، بلکہ فَإِن سَابَّهُ أَحَدٌ أَوْ قَاتَلَهُ، اگر ژےٚ سۭتۍ کانٛہہ زیادتی کرِ، لڑٲے کرِ، لیکھ کرِ، بد زبٲنی کرِ، ژےٚ سۭتۍ کرِ لڑٲے، ژٕ کیٛاہ ونکھ یورٕ؟ فَلْيَقُلْ إِنِّي امْرُؤٌ صَائِمٌ۔ یا بیٚیہِ کِس حدیث مبارکس اندر آمُت، ژٕ ٲسۍ زِ یورٕ ونان، إِنِّي صَائِمٌ۔ اے مےٚ سۭتۍ لڑٲے کرن والہِ، اے مےٚ غلط زبٲنی کرن والہِ، اے مےٚ لیکہٕ کرن والہِ، بُرٕ بلہٕ ونن والہِ، بہٕ بنے نہٕ لڑٲے کرن وول، بہٕ بنے نہٕ زیادتی کرن وول، بہٕ بنے نہٕ بد زبٲنی کرن وول، کیازِ کہ إِنِّي صَائِمٌ، بہٕ چھُسے روزدار، مےٚ چھُ یِمو کامیو نِش پتھ روزنُک حُکم دیُتمُت ذاتِ ذوالجلال حضرت اللہ۔ مگر اکھ عظیم مرتبہٕ کوٚرمُت روزدرس عطا پروردگارن۔ حدیث قدسی کہِ حوالہٕ۔ أتھۍ حدیثس اندر کرن بیان امہِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ روزدر چھُ روزدر روزان، ییٚلہِ روزدر چھُ دۄہس آسان، اہنٛدِس ٲسس چھُ تھوڑا مُشُک وۄتھان، یُس مُشُک باقٕے انسان چھِ کران ناگوار۔ تِمن نہٕ پسند اہنٛدِ ٲسُک یہِ مُشُک، تِمن نہٕ پسند اہنٛدِ ٲسٕچ یۄس یہِ بدبوٗ چھِ آسان۔ ہر کانٛہہ رۄب سُنٛد بندٕ کران ناپسند، یہِ نہٕ بیٚہوان أمِس روزدرس نزدیٖک۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، والذی نفس محمد بیدہ۔ قسم چھُم تٔمِس ذاتِ مبارکہ سُنٛد، یِہنٛدِس دستِ پاکس منٛز میون جانِ مبارک، یِہنٛدِس دستِ پاکس منٛز میون جانِ مبارک، لخلوف فم الصائم اطیب عند اللہ من ریح المسک۔ پسند چھُ پروردگارس أمِس روزدر سٕنٛدِ ٲسٕچ یہِ بدبوٗ، سُہ مُشُک یُس ہر کانٛہہ کران ناپسند، یہِ چھُ پسند رۄب سٕنٛدِ دربار مِسکہٕ کھۄتہٕ۔ یہِ چھِ جنتس اندر اکھ عظیٖم عطر، تمہِ عطرٕ کھۄتہٕ چھُ پسند تھاوان روزدر سٕنٛدِ ٲسُک مُشُک پروردگار۔ اللہ۔ تۄہہِ چھُ یہِ روزدر کوٗتاہ عظیٖم چھُ رۄب سٕنٛدِ دربار۔ یہِ چھُنہ، فإني أجزي به، بٕے دِمہٕ اَمیُک بدلہٕ، کیٛازِ کہِ أمۍ تھوٚو میانے خٲطرٕ یہِ۔ رۄب کران بیان، اَہَنٛدِ ٲسُک یُس یہِ مُشُک چھُ، یُس ژٕ ناپسنٛد چھُکھ کران، یُس نہٕ ژٕ برداشی چھُکھ کران، یہِ چھُے مےٚ جنتس اندر چھُ اکھ عطر، اکھ مسک۔ یہِ چھُ عظیٖم۔ اگر وٕچھِو، تُہۍ گٔژھِو عربن اندر، عربن اندر چھُ یہِ ساروی کھۄتہٕ عظیٖم عطر چھُ، تتھ چھُ ناو تھوٚومُت تِمو مسک، یۄس عظیٖم عطر چھِ۔ مگر تمہِ کھۄتہٕ پسنٛد پروردگارس أمِس روزدر سٕنٛدِ ٲسُک سُہ مُشُک، یُس ہر کانٛہہ چھُ ناپسنٛد کران۔ رۄبا، اسہِ تہِ گٔنٛزراو یِمنٕے روزدارن اندر، اسہِ تہِ گٔنٛزراو یِمنٕے روزدارن اندر۔ آمین یا رب العالمین۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، للصائم فرحتان، روزدرس چھُ زٕ خوشی کران عطا پروردگار، روزدرس چھُ زٕ خوشی آسان۔ کم زٕ خوشی؟ إذا أفطر فرح وإذا لقي ربه فرح بصومه۔ ییٚلہِ افطار چھُ کران، تمہِ ساتہٕ تہِ چھس خوشی آسان۔ ییٚلہِ ملاقات کرِ محشرس اندر پروردگارس سۭتۍ، تمہِ ساتہٕ تہِ کرٮ۪س خوشی عطا ذات ذوالجلال حضرت اللہ۔ معنی کیٛاہ گوٚو؟ ابن عثیمین رحمہ اللہ کرن بیان، فرمان ییٚلہِ روزدر افطار چھُ کران، أمِس چھِ آسان خوشی۔ کیٛازِ کہِ مےٚ چھُ امہِ برٛونٛہہ جمعن اندر بیان کوٚرمُت، ماہِ رمضان برٛونٛہہ، کہِ ایٖمانٕچ چاشنی چھِ تٔمِس حٲصِل گژھان، ییٚمۍ سُنٛد ایٖمان چھُ آسان مُکمل، تٔمِس چھُ عباداتن اندر مزٕ لگان۔ تِتھے پٲٹھۍ ییٚلہِ روزدر چھُ روزدر ٲسِتھ افطار کران، افطارنس چھِ أمِس خوشی گژھان، مےٚ کوٚر رۄبہٕ سُنٛد فرض اوٚنُم بجا، مےٚ کٔر رۄبہٕ سٕنٛز عبادت، وۄنۍ کٔرِن یہِ قبوٗل پننہِ دربار رب العالمین۔ یہِ چھُ دپان، اکھ فرض ووٚتھُم نکھٕ، اکھ دۄہ گُزورُم رۄبہٕ سٕنٛدِس عبادتس اندر۔ أمِس چھُ خوشی عطا کران پروردگار۔ تمہِ پتہٕ افطارنس کینٛہہ انعامات، کینٛہہ نعمژٕ چھُ سوزان رب العالمین۔ ماہِ رمضانس اندر زیادے پہن کران عطا پروردگار، تِمن ہٕنٛز خوشی تہِ چھُس نصیب کران پروردگار۔ بیٛاکھ خوشی، وَإِذَا لَقِيَ رَبَّهُ، ییٚلہِ پننِس رۄبس سۭتۍ کرِ ملاقات، رۄبن کوٚر بیان، بہٕ دِمس پانے امیُک اجر۔ باقین نیکین چھُ آمُت وننہٕ، یِم چھِ اکہِ پٮ۪ٹھ 10 گنہٕ کران زیادٕ عطا ثواب پروردگار۔ أکِس نیکی چھُ 10 اجر لیکھان رب العالمین، 10 ثواب، 10 ثوابو پٮ۪ٹھ 700 ثوابن تام لیکھان اجر ذات ذوالجلال حضرت اللہ۔ مگر روزن نہٕ کٕہٕنۍ تہِ قٲد تھوٚمُت پروردگارن، روزن متعلق نہٕ کٕہٕنۍ تہِ مقدار کوٚرمُت بیان پروردگارن، روزن متعلق کوٚرُن بیان، بہٕ دِمہو پننہِ شانہٕ مطابق یِمن اجر، یوٗتاہ میٲنۍ شان چھِ، تیوٗتاہ اجر دِیِو پروردگار۔ یِمن چھُو نہٕ 700 اجر دِوان رب العالمین، 700 ثواب دِوان پروردگار، پننِس شانس مطابق لا تعداد ثواب، لا تعداد بدلہٕ دِوان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِن اَسہِ تہِ عطا لا تعداد بدلہٕ یِمن نیکین ہُنٛد، یِمن روزن ہُنٛد۔ آمین یا رب العالمین۔ غرض چھُ یہِ کہِ روزن یۄس خصوٗصی امتیازی چھِ، امتیازی خصوٗصیت چھِ، سۄ چھِ یہِ کہِ اللہ تعالیٰ ہن فرموو، یِم چھِ میانہِ خٲطرٕ، بٕے دِمہٕ یِمن پانے اجر، بٕے چھُس یِمن اجر دِنہٕ وول۔ یہِ چھُ رۄبن کوٚرمُت بیان۔ وجہ کیٛاہ؟ اگر أسۍ غور کرو، باقٕے عبادات یِم چھِ، تِمن عباداتن اندر چھُ امکان ریہُک، دکھاوُک، ریاکٲری ہُنٛد۔ اگر باقین عباداتن کُن وٕچھو، مگر روزدٔری اندر چھُنہٕ ریاکٲری ہُنٛد امکان، کیازِ کہِ یہِ چھُ نیتس پٮ۪ٹھ سورُے۔ نیتس، یہِ چھُ سر بین العبد و بین اللہ۔ یہِ چھُ اکھ سر رۄبس درمیان تہٕ پروردگارس درمیان۔ مےٚ کیٛاہ پتہ چھِ یتھ مسجد اندر کۭتیاہ چھِ وٕنکیٚس روزدر؟ یہِ چھَنہٕ پَیی۔ یہِ چھَنہٕ پَیی کُس کُس چھُ روزدر۔ بہٕ ہٮ۪کہٕ نہٕ یہِ ڈِسایڈٕے کٔرِتھ۔ کیٛازِ؟ یہِ چھُ نیتس سۭتۍ تعلق تھاوان۔ یہِ چھُنہٕ ظٲہرس پٮ۪ٹھ دلالت کران، یہِ چھُ باطنس پٮ۪ٹھ دلالت کران۔ مثال، اکھ شخص چھُ نماز پران، یہِ چھُ بوزنہٕ یِوان، یہِ چھُ نماز پران، یہِ چھُ زیٖٹھ رکوع کران، زیٖٹھ سجوٗد کران۔ کیٛاہ پتہ، یِم زیٖٹھ رکوع کٔرِتھ تہٕ زیٖٹھ سجوٗد کٔرِتھ چھُ یہِ بندٕ یژھان ہاوُن، یہِ نماز یژھان ہاوُن پنُن تقویٰ، پنٕنۍ پرہیزگٲری، پنُن متقی آسُن۔ یعنی کہِ یہِ زن آسہِ سونٛچان، لوٗکھ گژھِ دپُن، یہِ چھُ متقی۔ مگر روزدر ہیٚکیٛاہ یہِ سوٗنٛچِتھ؟ یہِ ما چھُ بوزنہٕ یِوان؟ گرِ درٛاے سٲری، یہِ کس چھُ پتہ کُس درٛاو کھٮ۪تھ؟ مگر یہِ چھُ سرٌ بین العبد و بین اللہ۔ یِتھے پٲٹھۍ گوٚو کانٛہہ حج کرنہِ۔ کیٛاہ پتہ؟ یہِ زن اوس گوٚمُت دِکھاوا کرنہِ۔ یہِ زن اوس امہِ موٗجوٗب گوٚمُت، لُکھ ونن یہِ چھُ حٲج۔ لُکھ ونن أمۍ کوٚر عمرہ۔ یِتھے پٲٹھۍ چھُ کانٛہہ زکوٰۃ دِوان، باقٕے اعمال کران۔ مگر روزن متعلق نہٕ۔ روزدر چھُ آسان، نیٚبٕرۍ کِنۍ چھُ آسان گرمہٕ کرٛاے۔ نیٚبٕرۍ کِنۍ چھُ آسان 50 ڈگری تاپھ۔ یہِ چھُ آسان باتھ روٗمس منٛز، یہِ چھُ آسان غسل خانس منٛز، دروازٕ چھُ بنٛد آسان، کٕہٕنۍ چھُنہٕ أمِس وٕچھان۔ یہِ ہیٚکہِ نا ترٛیشہِ زام چٮ۪تھ؟ أمِس چھُ ہوٚٹ آسان خۄشٕک گوٚمُت، یہِ چھُ آسان ترٛیشہِ ختم کوٚرمُت، دروازٕ چھُ بنٛد، وٕچھان چھُنہٕ کٕہٕنۍ۔ یہِ ہیٚکہِ نا ترٛیش ییٚتنَس چٮ۪تھ؟ مگر کُس چیٖز چھُنہٕ ترٛیش چٮ۪نہٕ دِوان؟ نیت۔ یہِ چھُ خوف الٰہی، تقویٰ، پرہیزگٲری۔ یِہوٚے تقویٰ گوٚژھ انسان ماہ رمضان پتہٕ تہِ ملحوظ نظر تھاوُن۔ یہِ چھُنہٕ غسل خانس منٛز ترٛیش چٮ۪وان، یہِ چھُنہٕ بنٛد کمرس منٛز غلط کران۔ کیٛازِ؟ بہٕ چھُس روزدار، رۄب چھُم وٕچھان۔ یِتھے پٲٹھۍ گوٚژھ ؤری کِس ؤریس مُسلمان آسُن یِہوٚے عقیٖدٕ ہٮ۪تھ، یِہوٚے پست یقیٖن ہٮ۪تھ ہر وِزِ کہِ مےٚ چھُ وٕچھان رب العالمین، بہٕ کرٕ نہٕ غلط، بہٕ کرٕ نہٕ بُرٲیی۔ یُتھُے تٔمِس بُرٲیی ہُنٛد خیال آسہِ پٮ۪وان، تٔمِس آسہِ یہِ تقویٰ ایکٹیویٹ گژھان، تٔمِس آسہِ یہِ خوف ایکٹیویٹ گژھان، یہِ آسہِ نہٕ أمِس دِوان کرنہٕ کینٛہہ۔ اتھ تقواہس، اتھ خوفس کیٛاہ بدلہٕ چھُ تھوٚمُت پروردگارن؟ اللہ اکبر۔ اکُے چیٖز کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان، یُس حدیث مبارکس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری، صحیح مسلم، کتاب الصیام کے حوالے۔ فرماوان سہل بن سعد رضی اللہ تعالیٰ عنہ راوی، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، إن في الجنة بابا يقال له الريان۔ بے شک چھُ جنتس اندر اکھ دروازٕ اکھ، یتھ دروازس ناو چھُ ریان۔ یتھ دروازس ناو چھُ ریان۔ مختلف دروازٕ، مگر أکِس دروازس مخصوص ناو، خصوصی ناو تھوٚمُت پروردگارن ریان۔ ییٚلہِ محشرُک میدان گژھِ برپا، يدخل منه الصائمون يوم القيامة لا يدخل منه أحد غيرهم۔ دپان، امہِ دروازٕ گژھِ نہٕ کٕہٕنۍ تہِ دٲخل بغیر تِم یِم روزدر آسن روٗدمٕتۍ دُنیاہس اندر، یِم روزدری ہُنٛد کردار آسن آمٕتۍ ہاوان پیش پروردگار۔ اتی گژھِ کرٛیکھ۔ کرٛیکھ کیٛاہ گژھِ محشرس اندر؟ أين الصائمون؟ ہے، کتہِ سا چھِ روزدار، یِم روزدار ٲسۍ دُنیاہس اندر روزان، یِمو دُنیاہس اندر روزداری اندر پنُن کردار ہوو؟ کتہِ چھُو تِم؟ تِم ؤتھِو تھوٚد، تِمن چھُ خصوصی اعزاز بخشان پروردگار، تِمن چھُ امتیازی خصوصیت بخشمٕژ پروردگارن۔ اولین و آخرین آسن جمع، یِم آسن سٲری وٕچھان، ہے، یِم روزدر کٕم چھِ؟ یِم گٔے کھڑا، یِمن کرِ کھڑا پروردگارن، پتہٕ کرٮ۪کھ امہِ دروازٕ کِنۍ دٲخل۔ یُتھُے یِم روزدار امہِ دروازٕ کِنۍ جنتس اندر گژھن دٲخل، دروازٕ یی بند کرنہٕ، بیٚیہِ ہیٚکہِ نہٕ اتھ جنتس اندر کٕہٕنۍ تہِ دٲخل گٔژھِتھ بغیر اذن اللہ۔ رۄبا، اسہِ تہِ کٔرۍ زِ تِمنٕے اندر شُمار، سٲنۍ والدین کٔرۍ زِ تِمنٕے اندر شُمار۔ آمین یا رب العالمین۔ یُتھ موقعہٕ چھُ تھوٚمُت پروردگار۔ اسہِ تہِ کٔرۍ یِمے دۄہ عطا پروردگار۔ اگر ژٕ تہٕ بہٕ یژھو یِہوٚے اعزاز حٲصِل کرُن، یِہوٚے کردار حٲصِل کرُن، تیٚلہِ چھُ روزدر روزُن۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ طریٖقہٕ آو بیان کرنہٕ قرآن و حدیثس اندر۔ وۄنۍ چھُ سوال اکھ گژھان کھڑا، لعلکم تتقون آو وننہٕ، تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ سوال چھُ اکثر و بیشتر یتھ ماہ رمضانس اندر یِوان۔ اسہِ کران یہِ سوال، ہے مولوی صٲب، اگر ماہ رمضان چھُ رۄب عطا کران، اتھ اندر چھُ تقوی اختیار کرُن، اتھ اندر چھُ تقوی حٲصِل گژھان، اتھ اندر چھِ ییٖژاہ عظمت، ییٖژاہ برکت، ییٖژاہ رحمت۔ مگر ماہ رمضان یُتھُے یِوان چھُ، انسان چھُ بدلان۔ ماہ رمضان پتہٕ کیازِ یِمو برکاتو نِش محروم گژھان، امہِ رحمت نِش محروم گژھان، امہِ عظمت نِش محروم گژھان؟ یہِ چھُ تیُتھُے آسان ماہ رمضان نیٖرِتھ، یُتھ یہِ ماہ رمضان برونٛٹھ چھُ آسان۔ وجہ کیٛاہ چھُ؟ وجہ چھِ کینٛہہ اسباب۔ یِم اسباب أسۍ آز ڈٲلۍ ہٮ۪تھ گژھو گرٕ، تمہِ پتہٕ کرو یِمن اسبابن پٮ۪ٹھ غور و فکر، غور و تدبیر۔ امیُک جواب چھُ دیُتمُت حدیث مبارکس اندر محمد رسول اللہ۔ یہِ حدیث مبارک آسہِ واریاہے پھِرِ بوٗزمُت، مگر اتھ پٮ۪ٹھ چھُ ہنا غور کرنٕچ ضروٗرت۔ أسۍ تھاوو گۄڈٕ یاد، ہر کُنہِ عبادتس چھِ پنٕنۍ شرائط آسان، عبادتُک مقصد حٲصِل کرنہٕ خٲطرٕ۔ مثال، حجس اندر چھِ پنٕنۍ شرائط حج قبول گژھنہٕ خٲطرٕ، حج مبرور حٲصِل کرنہٕ خٲطرٕ۔ تِتھے پٲٹھۍ چھِ روزٕ اکھ عبادت، اگر امِچ برکت، امِچ افادیت، امِچ عظمت، امیُک مقصد آسہِ اتھ منٛز حٲصِل کرُن، تتھ خٲطرٕ چھِ کینٛہہ شرائط۔ یوٚتام نہٕ تِم شرائط انسان پالہِ، تِمن شرائطن پٮ۪ٹھ عمل پیرا سپدِ، توٚتام گژھِ أمِس روزن ہُنٛد مقصد حٲصِل کینٛہہ۔ توٚتام ہیٚکہِ نہٕ یہِ روزن ہُنٛد مقصد حٲصِل کٔرِتھ کینٛہہ۔ اگر سُہ ظٲہری روزِ روزدر ؤریس تہِ، مگر شرائط ٲسۍ نہٕ کِہیٖنۍ، شرائط ٲسۍ نہٕ ملحوظ نظر کِہیٖنۍ، أمِس گژھِ نہٕ روزن ہُنٛد مقصد حٲصِل۔ حدیث مبارک کیٛاہ چھُ؟ حدیث مبارک چھُ صحیح بخاری اندر، صحیح مسلمس اندر بیان کوٚر محمد رسول اللہ۔ فرمووُکھ، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ یُس ماہ رمضانس اندر روزدر روٗد، ایمان سان، احتساب سان، تٔمۍ سٕنٛدۍ پٔتِم سٲری گۄناہ چھِ معاف گژھان۔ زٕ شرط کٔرۍ رب العالمین، رسول اللہ صلی اللہ علیہ وسلم بیان۔ زٕ شرط، اکھ گوٚو ایمان، بیٚیہِ گوٚو احتساب۔ یِم زٕ شرط چھِ سمجھٕنۍ۔ گۄڈٕنیُکُے چیٖز، ایٖمانَس مُتعلِق تھاوو، ایٖمان مطلب کیٛاہ گوٚو؟ یہِ چھِ أسۍ پَران، ایٖمان سان، احتساب سان، مگر ایٖمان تہٕ احتساب چھُ سمجھُن۔ یِتھ پٲٹھۍ ربن کوٚر قرآن مجیدس اندر بیان، یا ایھا الذین آمنوا کتب علیکم الصیام، تِمن پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ یِم ایٖمان وٲلۍ چھِ۔ بے ایٖمانن پٮ۪ٹھ چھُنہٕ روزٕ فرض، کٲفرس پٮ۪ٹھ چھُنہٕ روزٕ فرض۔ اگر خبر کۭتیاہ ہیٚنٛدۍ روزن، روزدر چھِنا روزان، واریاہ چھِ روزان تہِ۔ یتھ رٮ۪تس اندر یُتھُے تُہۍ وٕچھِو، واریاہ چھِ روزدر تہِ روزان یِم کٲفر۔ یِمن یِیا بدلہٕ دِنہٕ امیُک؟ یِمن چھُ امیُک مقصد گژھان حٲصِل۔ کیازِ؟ یِمن چھُنہٕ ایٖمان۔ گۄڈٕنیُکُے چیٖز ایٖمانس اندر عقیدہ توحید، یُس مےٚ پتھ کُن کینٛژن جمعن اندر کوٚر بیان کہِ محشرس اندر آسن واریاہ تِم پکان یِمن عملہٕ آسن پہاڑن برابر، مگر یِمن بنایہِ وٕڑوٕنۍ گرد رب العالمین، یِمن کرِ تباہ تہٕ برباد پروردگار، امہِ باوجود تصلی نارا حامیہ، یِم گژھن جہنمس اندر دٲخل۔ وجہ کیٛاہ آسہِ یِمن گۄڈٕنیُک؟ یِمن آسہِ نہٕ توحید۔ توحید کیا ہو؟ زبان سے کر گیا توحید کا دعویٰ تو کیا حاصل؟ دل و نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ شرک کیا گوٚو؟ توحید کیا گوٚو؟ توحید چھُ مےٚ سمجھومُت پتھ، مگر بیٚیہِ پاو بہٕ یاد۔ توحید گوٚو نہٕ یُتُے یوت کہِ کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ حقیٖقی بغیر حضرت اللہ۔ اتھ سۭتۍ سۭتۍ چھے ژےٚ نفی کرٕنۍ تمام معبودانِ باطل۔ ییٚلہِ ژٕ اقرار چھُکھ کران لا الہ الا اللہ، ژٕ چھُکھ اتھ اندر یہِ اقرار کران رۄبس ورٲے نہٕ کٲنٛسے قۄدرت دِنٕچ کینٛہہ، رۄبس ورٲے نہٕ کٲنٛسہِ طاقتٕے شفا سوزنُک، رۄبس ورٲے نہٕ کٲنٛسہِ طاقتٕے اولاد سوزنُک، رۄبس ورٲے رحمس ورٲے نہٕ کٕہٕنۍ تہِ، ییٚمِس برونٛٹھ کنہِ آبہٕ زٲری کرو، ییٚمِس برونٛٹھ کنہِ دُعا منٛگو۔ ژٕ کۭتہن چھُکھ رۄبس ورٲے دُعا منٛگان؟ ژٕ کۭتہن چھُکھ رۄبس ورٲے آسان منٛگان؟ قبرن پٮ۪ٹھ، کُلٮ۪ن نِش کۭتہن چھُکھ آسان منٛگان؟ ہتا ژٕ چھُکھ آسان ونان، لا شریک لک، لا الہ الا اللہ وحدہ لا شریک لہ۔ یہِ چھُ آسان اعلان کران مسلمان، مگر تمہِ پتہٕ چھُ شرکس اندر مبتلا۔ یہِ اعلان ٲسۍ کران کفار مکہ تہِ۔ حدیث مبارک چھُ صحیح مسلم کتاب الحجس اندر تہِ۔ تۄہہِ چھو پتہ، کفار مکہ تہِ ٲسۍ ونان، دپان ٲسۍ، رۄبس چھُنہٕ کٕہٕنۍ شریک۔ بوٗزمُت چھا؟ یہِ آسہِ نہٕ بوٗزمُتٕے۔ کفار مکہ تہِ ٲسۍ اقرار کران، رۄبس چھُنہٕ کٕہٕنۍ تہِ شریک۔ مگر وجہ کیٛاہ؟ تِم تمہِ پتہٕ تہِ جہنمس۔ وجہ کیٛاہ؟ تِمن جہنمٕچ وعید۔ وجہ کیٛاہ؟ تِمن سۭتۍ آو لڑنہٕ، جہاد کرنہٕ۔ صحیح مسلمس اندر چھُ حدیث مبارک۔ عبداللہ بن عباس رضی اللہ عنہما راوی بیان کران، فرماوان، كان المشركون يقولون لبيك لا شريك لك۔ مشرکین مکہ ٲسۍ ونان، لبیک لا شریک لک۔ رۄبا، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ شریک، ژٕ چھُکھ کُنُے، ژٕ چھُکھ یکتا۔ یِم کٕم ٲسۍ ونان؟ مشرکین مکہ۔ دپان ٲسۍ، رۄبا، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ شریک، ژٕ چھُکھ کُن تہٕ یکتا۔ امہِ پتہٕ اوس یِمن بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ویلکم قد قد، ہتا ووال، رُکِو أتی، رُکِو أتی، أتھۍ پٮ۪ٹھ گٔژھِو عمل پیرا، تۄہہِ آو ووال۔ یِم کیٛاہ ٲسۍ امہِ پتہٕ ونان؟ یِم ٲسۍ أتنٕے رُکان، یِم ٲسۍ ونان، لبیک لا شریک لک، مگر امہِ پتہٕ ٲسۍ ونان، الا شریکا ہو لک، مگر اکھ چھُے شریک۔ اکھ چھُے شریک۔ تملکہ وما ملک۔ تملکہ وما ملک۔ سُہ چھُنہٕ مالک، ژٕے چھُکھ تٔمۍ سُنٛد مالک۔ یعنی کہِ تٔمِس ٲسۍ مالک تہِ زانان، رۄبس ٲسۍ ونان، ژٕے چھُکھ مالک، سُہ چھُنہٕ مالک، مگر سُہ چھُے شریک۔ معنی گوٚو یہِ، رۄبا، أسۍ چھِ اقرار کران، ژٕ چھُکھ کُن تہٕ یکتا۔ عباداتن اندر، الوہیتس اندر، ربوبیتس اندر، اسماء و صفاتن اندر، مگر کینژھا اختیار چھُ بندن اتھِ، کینژھا اختیار چھُ اولیاء کرامن تہِ، کینژھا اختیار چھُ انبیاء کرامن تہِ۔ ییٚلہِ یہِ دعویٰ کرِ انسان، یہِ چھُ شرکس اندر گژھان مبتلا۔ چھِنہ دپان، ہے، ژٕ کیٛازِ یہِ کران یہِ شرک؟ ژٕ کیٛازِ یہِ شفا ساز ژھانٛڈنہِ گژھان فلٲنۍ جایہِ، فستٲنۍ جایہِ، فلٲنۍ قبرِ پٮ۪ٹھ، فلٲنۍ بُزرگس، فلٲنۍ پیٖرس؟ ہے، یِمن تہِ اَتھِ تہِ چھُ کینٛژھا۔ یِمے رۄبہٕ سٕنٛدۍ رٕتۍ چھِ، یِمن اَتھِ تہِ چھُ کینٛژھا تھوٚمُت پروردگارن۔ یِمن تہِ چھُ کینٛہہ اختیار۔ یِتھے پٲٹھۍ ٲسۍ ونان کفار مکہ، مشرکین مکہ، دپان ٲسۍ، رۄبس چھُنہٕ کٕہٕنۍ تہِ شریک، مگر یِمن تہِ چھُ تھوڑا بہت اختیار۔ یِمن تہِ چھُنہٕ رژھ کھنٛڈ اختیار تھٲومٕژ روٗد ترٛاونٕچ، شفا سوزنٕچ، اولاد دِنٕچ، یِمن تہِ چھُ تھوڑا بہت اختیار۔ امہِ دلدل اندر چھُ نٮ۪بر نیرُن۔ اگر یہِ عقیدٕ روٗد دِلس اندر، رۄبس ورٲے چھُ کٲنٛسہِ اختیار شفا سوزنُک ذرس برابر تہِ، چانہِ روزٕ چھُنہٕ قبوٗل۔ گۄڈٕنیُک سبب چھُ یِہوٚے کہِ روزن یۄس افادیت چھِ، یۄس یِمن مقصد چھُ، یُس حٲصِل چھُ گژھان، تتھ چھُ وجہ آسان یِہوٚے کہِ عقیدٕ چھُ آسان انسانس کمزور۔ ایمان چھُ آسان کمزور۔ ایمان ورٲے نہٕ کٕہٕنۍ تہِ عمل قبوٗل۔ یہِ چھُ عباداتن ہٕنٛدٮ۪ن شروٗطن اندر۔ عباداتن یِم شروٗط چھِ، تِمن شرائطن اندر چھُ اکھ شرط، سُہ گوٚو ایمان۔ گوٚو ایمان چھُ ضروٗری۔ عقیدٕ پنُن مضبوٗط کرُن، توحیٖد۔ کیازِ کہِ توحیٖدُک گۄڈٕنیُک قدم ییٚتنَس پٮ۪وان چھُ، تتنَسٕے چھُ ٲخری قدم پٮ۪وان۔ یعنی کہِ یہِ توحیٖد چھُ دٲیرٕ۔ یہِ توحیٖد چھُ اکھ دٲیرٕ اکھ۔ اتھ دٲیرس اندر یُس روٗد، سُہ گوٚو کامیاب۔ یُس امہِ دٲیرٕ نٮ۪بر درٛاو، سُہ گوٚو ناکام۔ تٔمۍ سٕنٛز کٕہٕنۍ تہِ عبادت کرِ نہٕ قبوٗل رب العالمین۔ دوٚیِم گوٚو احتساب۔ احتسابس تھاوو أسۍ زٕ معنی۔ اکھ معنی گوٚو اللہ تعالیٰ خۄش کرُن۔ ییٚلہِ روزدر آسکھ روزان، روزان ٲسۍ امہِ غرضہٕ کہِ مےٚ گوٚژھ خۄش گژھُن ذاتِ ذوالجلال حضرت اللہ۔ یہِ نہٕ کہِ ماہ رمضان آو، مزٕ خٲطرٕ روٗدُکھ روزدر، یہِ چھُ عادت بنیومُت۔ روٗد روزِ، مگر پتہ نہٕ، مگر یُس مقصد چھُ، سُہ چھُنہٕ پتہ۔ گوٚو ضروٗرت چھِ، ییٚلہِ روزدر آسو روزان، اللہ تعالیٰ ہس خۄش کرنہٕ خٲطرٕ، یہِ آسو نیت تھاوان کہِ مےٚ گوٚژھ رۄب رٲضۍ گژھُن۔ دوٚیِم معنی، یۄس پنٕنۍ زندگی چھِ پٔتِم، سۄ زندگی چھِ بدلاوٕنۍ۔ احتسابُک مطلب، تیٚلہِ کَرِ گۄنہَن مغفرت رب العالمین۔ ییٚلہِ پٔتمٮ۪ن گۄنہَن پٮ۪ٹھ نٲدِم گژھکھ، ییٚلہِ پنٕنۍ زندگی بدلاوکھ، ییٚلہِ پننہِ زندگی بدلاوانکھ، تیٚلہِ چھُکھ ژٕ ایمانا و احتسابا، تیٚلہِ چھُ غفر له ما تقدم من ذنبه، تیٚلہِ کرِ باقین گۄنہَن معاف پروردگار۔ گوٚو ضروٗرت چھِ کہِ پٔتِم گۄناہ معاف کرناوٕنۍ۔ دوٚیِم چیٖز، پنٕنۍ زندگی یۄس چھِ، اتھ اندر تبدیٖلی اَنٕنۍ۔ ژٕ اوسُکھ اوٚتام تہِ ریکارڈ بوزان، ماہِ رمضان درٛاو، بیٚیہِ روٗدُکھ ریکارڈ بوزان، یہِ گٔے نہٕ تبدیٖلی، گۄنہَن نہٕ مغفرت۔ ژٕ اوسُکھ اوٚتام تہِ بُرٲیین اندر، ژٕ اوسُکھ اوٚتام تہِ بے نمٲز، ماہِ رمضان درٛاو، بیٚیہِ گوٚکھ بے نمٲز، فٲیدٕ نہٕ، مقصد نہٕ کِہیٖنۍ تہِ۔ یِم گٔے زٕ شرط، ایمان تہٕ احتساب۔ بیٚیہِ تہِ چھِ کینٛہہ شرط کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلم بیان، صحیح بخاری کتاب الصوم کہِ حوالہٕ۔ حدیث مبارک کیٛاہ چھُ؟ روزدار کیُتھ گژھِ آسُن؟ أمِس اندر کٕم شرائط گژھن آسٕنۍ؟ أمِس اندر کٕم چیٖز گژھن آسٕنۍ؟ بیان کوٚرُکھ، من لم يدع قول الزور والعمل به، ییٚمۍ نہٕ ترٛوو اَپزِس پٮ۪ٹھ عمل کرٕنۍ، یُس ماہِ رمضانس اندر تہِ روٗد اَپُز ونان، یُس ماہِ رمضانس اندر تہِ روٗد بُرٲیین اندر مبتلا، یُس ماہِ رمضانس اندر تہِ روٗد معصیتُک شکار، یُس ماہِ رمضانس اندر تہِ روٗد روگردان، عمل ترٛووُن نہٕ اَپزِس پٮ۪ٹھ، یُس یہِ اَپُز چھُ ونان، اَپُز گوٲہی دِوان، فليس لله حاجة في أن يدع طعامه وشرابه۔ کِہیٖنۍ تہِ چھَنہٕ ضروٗرت پروردگارس چون کھیوٚن ترٛاوُن، چون چیوٚن ترٛاوُن، اَمہِ سۭتۍ دی نہٕ کٕہٕنۍ تہِ اجر پروردگار۔ مسلمان، اگر نہٕ اَپزِ نِش دوٗر روٗدُکھ، اگر نہٕ حرام نِش دوٗر روٗدُکھ، اگر نہٕ بُرٲیو نِش دوٗر روٗدُکھ، اَتھ دی نہٕ اجر پروردگار۔ دپان چھُے صرف چھُے گژھان حٲصِل یہِ فاقہٕ، اَتھ فاقس چھُے نہٕ بیٚیہِ کِہیٖنۍ تہِ بیٚیہِ دِوان اجر پروردگار۔ واریاہ روزدار، کم من صائم، واریاہ روزدار آسن محشرس اندر پکان، تِمن آسہِ نہٕ فاقہٕ ورٲے کِہیٖنۍ تہِ حٲصِل گوٚمُت، نہ دِیَکھ کانٛہہ اجر پروردگار۔ روزدار آسن روٗدۍمٕتۍ، مگر فاقے یوت گوٚمُت حٲصِل۔ فاقہٕ ورٲے نہٕ، بس یِہوٚے دۄہس لٔجِس بۄچھِ، کھٮ۪ن چٮ۪ن ترٛووُن یُتُے، اجر وجر نہٕ کِہیٖنۍ، نیکی نہٕ کِہیٖنۍ، ثواب نہٕ کِہیٖنۍ، بدلہٕ نہٕ کِہیٖنۍ۔ ژٕ کیُتھ بنکھ وۄنۍ؟ ژٕ کیُتھ کرکھ پنُن کردار عطا رۄب سٕنٛدِ دربار پیش؟ ژٕ کیُتھ ہاوکھ کردار یتھ ماہِ رمضانس اندر؟ ابن الجوزی رحمہ اللہن چھُ اکھ واقعہ اوٚنمُت پننہِ کتاب صفت الصفوہ کہِ حوالہٕ۔ یہِ واقعہ چھُ دیُتمُت صحیح قرار علامہ ناصر الدین البانی رحمہ اللہن السلسلۃ الصحیحہ کہِ حوالہٕ۔ واقعہ کیٛاہ چھُ؟ دۄہا بنیو عبداللہ بن عمر رضی اللہ عنہما، یہِ اوس عمر رضی اللہ تعالیٰ عنہ سُنٛد نیٚچو، فرزند عبداللہ ییٚمِس ناو اوس۔ یِہوٚے چھُ مدینہ نٮ۪بر أکِس صحراہس اندر۔ یِمے چھِ کھٮ۪وان چٮ۪وان، یِم چھِ ماز أتنَس کھٮ۪وان۔ یِم چھِ اَتھ صحراہس اندر بِہِتھ۔ تھوڑا ٹائم گوٚو، یِمو لوٚگ کھیوٚن چیوٚن، اَپٲرۍ درٛاو اکھ جب رچھن وول اکھ۔ أمِس چھُ تیٖر کھیوٚلا، ژھاوجہِ کھیوٚلا برٛونٛہہ برٛونٛہہ پکان، مگر شدتٕچ گرمی چھِ، تاپھ چھُ واریاہ زیادٕ۔ یُس أسۍ وٕچھان چھِ عربس اندر کوٗتاہ تاپھ چھُ آسان خطرناک، شدتٕچ گرمی چھِ۔ یہِ جب رچھن وول چھُ پکان۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہس پیٚیہِ نظر۔ أمۍ دِژ أمِس کرٛیکھ، اے جب رچھن والہِ میانہِ بایہِ، وَلہٕ اَسہِ سۭتۍ کر تہٕ کینٛژھا تناول۔ تاپھ چھُ واریاہ زیادٕ، ترٛیش آسی لٔجمٕژ، بۄچھِ آسی لٔجمٕژ۔ یتھ صحراہس اندر چھُنہٕ کُنے جایہِ ترٛیش، یتھ صحراہس اندر چھُنہٕ کُنے جایہِ یِہوٚے دُکان، وَلہٕ اَسہِ سۭتۍ کر تہٕ کینٛژھا تناوُل، اَسہِ سۭتۍ کھےٚ، اَسہِ سۭتۍ چےٚ۔ مگر یہِ ووٚتھُس یورٕ، یہِ جب رچھن وول۔ اتھ تٔتِس تاپس اندر، شدتٕچ گرمی اندر یہِ جب رچھن وول ووٚتھُس۔ اے عبداللہ بن عمر رضی اللہ عنہما، اے مےٚ کھٮ۪نٕچ دعوت دِنہٕ والا، انی صائم، بہٕ چھُسے روزدار، بہٕ چھُسے روزدار۔ اَسہِ اگر کٲم پیٚیہِ آز دۄہلہِ، أسۍ چھِ دَپان، ہے، یہِ چھُ روزدار، اَسہِ چھِ گیٚنہِ کھسان ڈٮ۪کَس، اَسہِ کیٛازِ پیٚیہِ کٲم؟ مگر تۄہہِ چھو پَے، جنگِ بدر کَتھ رٮ۪تَس منٛز چھُ گوٚمُت؟ یہِ چھُ ییٚتھۍ ماہِ رمضانَس منٛز گوٚمُت، یَتھ منٛز فتح دِژ پروردگارن۔ رۄب کٔرِن سۄے فتح وٕنکٮ۪س مُسلمانَن سارنٕے عطا، عالمہٕ کٮ۪ن مُسلمانَن عطا۔ آمین یا رب العالمین۔ یہِ جب رچھن وول ووٚتھ، دوٚپنَس، بہٕ چھُس روزدار، بہٕ کھٮ۪مہٕ نہٕ، بہٕ کیٛاہ چَمہٕ نہٕ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ گٔے حٲران۔ دوٚپُن، ہے، أکٮ۪ن چھِ شدتٕچ گرمی، بیٚیَن چھِ یہِ روزدار۔ چھُنہ سا رب کران تِم روزن امتحان؟ بہٕ وٕچھِ یہِ چھا پٔزی پٲٹھۍ مصدق بٔنِتھ، پٔزیور بٔنِتھ، پیشِ پروردگار گوٚمُت روزٕ تھاوان۔ بہٕ کرٕ ہا أمِس امتحان، بہٕ وٕچھِ ہا یہِ چھا پٔزی پٲٹھۍ روزدار۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرموس، ہے، کٕنکھ ما اکھ جانورا؟ اکھ جانور دِن مےٚ، بہٕ ہٮ۪مہٕ ہان۔ دوٚپنس، اے خرید و فروخت کرن والہِ، یہِ چھُے نہٕ میون مال، یہِ چھُے میٲنِس مٲلکہٕ سُنٛد مال۔ بہٕ چھُس نہٕ حق تھاوان کہِ بہٕ کیٛاہ کٕنہٕ امہِ منٛز کانٛہہ جانور۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ؤتھِس یورٕ، امتحان چھُنہ کرُن۔ دوٚپنس، اے جب رچھن والہِ، چون مٲلِک خبر کتہِ، ژٕ خبر کتہِ، تٔمِس کتہِ لگہِ پتہ جانور کوٚت گوٚو؟ دٔپۍزٮ۪س، جانور روو، جانور کھیوٚو رامہٕ ہوٗنۍ۔ دٔپۍزٮ۪س، جانور کھیوٚو، ژٕ ؤنۍزٮ۪س یی۔ دراصل چھُ أمۍ سُنٛد ایمان چیک کرُن، أمۍ سٕنٛز روزدٔری چیک کرٕنۍ۔ یُتھُے أمۍ جب رچھن وٲلۍ بوٗز یہِ، ژٕ ؤنۍزِ پننِس مٲلِکس کہِ سُہ کھیوٚو رامہٕ ہوٗنۍ، سُہ روو، ژےٚ کتہِ پرٛژھی، سُہ کتہِ ژھانٛڈِ؟ مگر جب رچھن وول اوس ایماندار، جب رچھن وٲلِس اوس تقویٰ، پرہیزگٲری، أمِس اوس روزن ہُنٛد اصل مقصد پتہ۔ دوٚپنس، اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، اگر نہٕ مٲلِک چھُم وٕچھان، اگر نہٕ مٲلِکس چھم پتہ این اللہ، تیٚلہِ وَن تہٕ میون پروردگار کتہِ، سُہ چھُم نہ وٕچھان؟ سُہ چھُ انہ علیم بذات الصدور، سُے دِلچن گرٛاین تہٕ کرٛاین زانان۔ سُے دِلچن گرٛاین تام زانان، سُے دِلکٮ۪ن خیالن تام نظر تھاون وول، علم تھاون وول۔ این اللہ، مےٚ وَن تہٕ رۄب کتہِ؟ دپان، یہِ جب رچھن وول درٛاو، یہِ چھُ پنٕنۍ اونٛگُج آسمانس کُن تُلِتھ، اتی چھُ دِوان کرٛٮ۪کھ، این اللہ، ہے کتہِ سا چھُ پروردگار؟ انزو چشمو چھُ اوٚش وسان۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ودان، رِوان، چشمن اوٚش ہاران، اتی درٛایہِ مدینس کُن أمِس جب رچھن وٲلِس پتہٕ پتہٕ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ تہِ کرٛٮ۪کہٕ دِوان، این اللہ، این اللہ، ہے کتہِ سا چھُ پروردگار؟ پروردگار چھُ وٕچھن وول۔ مدینس اندر کوٚرُن معلوم، ہے، یہِ غلام کٔمۍ سُنٛد، یُس یہِ جب رچھن وول آوُس؟ شیشایہِ دِنہٕ فلٲنۍ مٲلکہٕ سُنٛد، فلٲنۍ شخصہٕ سُنٛد۔ گرٕ گوس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ دوٚپنس، اے رۄبہٕ سٕنٛدِ بندٕ، کرکھ نا مےٚ پٮ۪ٹھ مہربٲنی اکھ، یہِ غلام کٕنہن نا، یہِ ہے ہا مٔلۍ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، أمۍ سُنٛد ایمان چھُ تیُتھ، یہِ ایمان وول گژھِ نہٕ غلٲمی ہُنٛد زندگی بسر کرُن۔ رۄبا، وٕنکیٚس ہے مُسلمان غلٲمی ہٕنٛز زندگی بسر کران، کرُکھ آزٲدی عطا۔ آمین یا رب العالمین۔ أمۍ سُنٛد ایمان، أمۍ سُنٛد تقویٰ چھُ یُتھ، یہِ گوٚژھ نہٕ آسُن غلام، یہِ گوٚژھ نہٕ آسُن یِتھ پٲٹھۍ موٚزوٗرۍ کرن وول۔ مٔلۍ ہیوٚت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ دوٚپنس، جبس تہِ کر قۭمتھ۔ جب تہِ ہیوٚتنس مٔلۍ۔ امہِ پتہٕ دوٚپُن أمِس غلامس، دوٚپنس، نیر، اکہِ کلمہٕ سۭتۍ کوٚرُتھ پنُن پان آزاد۔ بیٚیہِ بنیوکھ امیر، غنی بنووُکھ ذاتِ ذوالجلال حضرت اللہ۔ نیر آزاد چھُے کرُن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، بیٚیہِ گوکھ سجدٕ پٮ۪ٹھ ییٚمہِ جبہُک مٲلِک، یتھ جبس اندر ژٕ ایماندٲری گوکھ ہاوان۔ یِژھ ایماندٲری چھےٚ ہاوٕنۍ ژےٚ تہٕ مےٚ، یتھ روزدٔری اندر حرام نِش پتھ روزُن، دھوکہٕ بٲزی نِش پتھ روزُن، اپزِ نِش پتھ روزُن، بدزبٲنی نِش پتھ روزُن، تیٚلہِ چھُ روزن ہُنٛد مقصد حٲصِل گژھان۔ اللہ تعالیٰ ہس منٛگو رب العالمین کٔرِن سانہِ روزٕ قبول، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سانٮ۪ن بٮ۪مارن سوزِن شفا، یِم یتھ اندر أسۍ اعمال صالحات چھِ کران رۄبا، تِم کر قبول، یِم اسہِ گۄناہ چھِ یتھ اندر گژھان رب العالمین تِم کر معاف پننہِ دربار۔ بارك الله لنا ولكم في القرآن العظيم ونحن على ذلك من الشاهدين والشاكرين.